السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی سید الانبیاء والمرسلین، وعلی آلہ واصحابہ واہل بیتہ اجمعین، اما بعد، فاعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ ثم الحمد للہ۔ آز چھِ أسۍ أکِس شبِ برات، یعنی أکِس شبس اندر ییٚتٮ۪ن جمع گٔمٕتۍ، تہٕ رۄبِ کاینات تھٲیِن یہِ سون ژھوٚر ییٚتٮ۪ن جمع گژھُن قبوٗل تہٕ منظوٗر۔ بیٚیہِ یَتھ منٛز یُس یُس تہِ شرکت چھِ کران، چاہے آن لاین چھا کران یا چاہے اَسہِ ییٚتٮ۪ن یِم ماجہِ بیٚنہِ چھِ ییٚتٮ۪ن جمع گٔمژٕ، یِم چھا، اللہ رب العزت تھٲیِن یہِ سون جمع گژھُن قبوٗل، تہٕ بیٚیہِ یَتھ منٛز یہِ وَنو یا بوزو، تَتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ بہٕ چھَس گُزٲرِش کران، یِمن یِمن تہِ اَسہِ ووٚنمُت اوس، یِمن یِمن تہِ اَسہِ اوس تھوٚومُت یَتھ خٲطرٕ نعت تِلاوت، تِم تہِ کرن جلدی جویِن، تاکہِ تِم تہِ بوزناین، تِمو کیٛاہ آسہِ پننہِ طرفہٕ یِمن ہٕنٛدِ خٲطرٕ تھوٚومُت ریڈی۔ جلدی کرن سٲری جویِن تہٕ انشاءاللہ کرو أسۍ پنُن پروگرام سٹارٹ۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا نبي الله، وعلى آلك وأصحابك يا نور من نور الله۔ أسۍ کرو گۄڈٕ تِلاوت، ییٖتِس کالس یِم جویِن کرن، انشاءاللہ۔ تَمہِ پتہٕ، کیازِ ہر کُنہِ محفِل ہُنٛد آغاز، ییٚمہِ ساتہٕ تہِ دیٖنی محفِل چھِ گژھان، دیٖنی مجلِس چھِ أسۍ شروٗع کران، تہٕ تَمِچ شروٗعات چھِ أسۍ کران کلامِ پاک سۭتی، تہٕ انشاءاللہ ییٚمیُک شروٗعات تہِ کرو قرآنِ پاک سۭتی۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون۔ صدق الله العظيم۔ اَمہِ پتہٕ چھِ خصوٗصاً اہلِ سُنت والجماعتس سۭتۍ یِم تہِ وابستہٕ آسن، تہٕ تلاوتِ کلام پتہٕ چھِ أسۍ نعتِ پاک گُنگُناوان جنابِ آ سرور صلی اللہ علیہ وآلہ وسلمن پٮ۪ٹھ، تِکیازِ ییٚتہِ رۄبِ کایناتن پانس نِش پنُن حبیٖب کوٚر نہٕ جُدا، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو تٔمۍ سُنٛد، رۄبِ کاینات سٕنٛدِ کلام پتہٕ نبی رحمتن ہُنٛد نعت ترٲوِتھ؟ اسی لیے چھِ ییٚمہِ ساتہٕ تہِ أسۍ تلاوتِ کلام پاک چھِ کران، تہٕ تَمہِ پتہٕ چھِ أسۍ، یہِ چھُ بُزرگانِ دیٖنن ہُنٛد تہِ روٗدمُت یِہوٚے معموٗل، تِم تہِ ٲسۍ یِتھَے پٲٹھۍ ییٚلہِ مجلِس ٲسۍ مُنعقد کران تہٕ تلاوتِ کلام پتہٕ ٲسۍ نعت گُنگُناوان نبی اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ أسۍ تہِ پرو تہٕ تَمہِ برونٛہہ پرو درود شریف، تاکہِ ییٚمہِ ساتہٕ تہِ نبی رحمتن ہُنٛد ناو یی، تَتھ چھُ پٮ۪وان درود شریف ضروٗری پرُن، اسی لیے چھِ أسۍ گۄڈَے پران۔ پٔرِو سٲری۔ صلى الله عليك يا رسول الله، وسلم عليك يا۔ سٲری، سٲری، صلى الله عليك يا وسلم عليك يا۔ دٔپِس، خطا زد چھَس سراسر یا محمد، گۄناہ گارس عفو کر یا محمد۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ دٔپِس، آفتابو ژےٚ کیٛازِ ییٖژ گرمی، ژےٚ چھی تابناوان محمد سون۔ اللہ۔ دوٚپُس، اے جبریٖل، ژٕ کیٛازِ یوٗت نازان؟ ژےٚ گوٚوُے مہربان محمد سون۔ اللہ صلی اللہ۔ دوٚپُس، یُس ییٚتہِ آسہِ لوٚگمُت لُکہٕ پامن، مگر تس چھُ للہٕ ناوان محمد سون۔ اللہ صلی اللہ۔ دوٚپُس، یُس اکھا زولمُت آسہِ لول نارن، تس چھُ شہلاوان محمد سون۔ اللہ۔ دوٚپُس، یُس بٮ۪مار آسہِ ترٛوومُت طبیٖبو، مگر تس چھُ بلراوان محمد سون۔ اللہ۔ یا رسول اللہ۔ دوٚپُس، طبیٖبا زندگی گٔے ضایع یِکھنا۔ طبیٖبا زندگی گٔے ضایع یِکھنا۔ واے بٮ۪مارس خبرِ پرٛانہِ مایہِ یِکھنا۔ اللہ۔ وسلم علیک یا۔ اُس نِوان چھُو دِل کٔڑِتھ سیوٚدُے تُہۍ عاشقن۔ دِوان چھُو ییٚلہِ تُہۍ زُلفن گرٛاے یِکھنا۔ اللہ صلی اللہ۔ دوٚپُس، یِم ناسوٗ مدن وار، دِیَم نا بال دیٖدار، یِم ناسوٗ مدن وار، دِیَم نا۔ شاباش سٲری سٲری، یِم ناسوٗ مدن وار، دِیَم نا۔ دوٚپُس، مےٚ للوون اشکنُے نار، دِیَم نا بال دی۔ مےٚ للوون اشکنُے نار، دِیَم نا بال دی۔ یِیَم نا سُہ مدن وار، دِیَم نا۔ سٲری، سٲری پرٛاران چھِنا آز سٲری رسوٗلِک تاجدارس؟ کٔڑِو پنٕنۍ اَتھٕ نٮ۪بر۔ دٔپِس، یِیَم نا سُہ مدن وار، دِیَم نا۔ مےٚ للوون عشقنُے نار، دِیَم نا۔ مےٚ گوم دِل تمبلٲوِتھ، بڑِ بڑِ مےٚ گوم دِل۔ شاباش ژوٚلُم ارمان تھٲوِتھ، ژوٚلُم ارمان۔ دٔپِس بہٕ چھَس نا لول بیمار، دِیَم نا بال۔ دٔپِس أسۍ چھی نا لول بیمار، دِیَم نا بال۔ واے اَسہِ للوون عشقنُے نار، دِیَم نا۔ سٲری ؤنِوس، اَسہِ للوون عشقنُے نار۔ وٕچھان کر خوٗبصوٗرت، وٕچھان کر خوٗبصوٗرت، دِلس ژَلہِ ہیم کدوٗرت، دِلس ژَلہِ ہیم۔ تَوَے بالہِ چھُم نہٕ قرار، دِیَم نا۔ دٔپِس تَوَے بالہِ چھُم نہٕ قرار، دِیَم نا بالہِ۔ مےٚ للوون عشقنُے نار، دِیَم نا۔ مےٚ للوون عشقنُے نار، دِیَم نا۔ دٔپِس یِیَم نا سُہ مدن وار، دِیَم نا۔ چھُ چاوان مَے عرفان، چھُ چاوان مَے عرفان۔ کینٛہہ مَس گٔے، کینٛہہ چھِ دیوان۔ کینٛہہ مَس گٔے، کینٛہہ چھِ، مگر کینٛہہ کھستہٕ در انتظار، دِیَم نا بالہِ دی۔ کینٛہہ کھستہٕ در انتظار، دِیَم نا بالہِ۔ مےٚ للوون عشقنُے نار، دِیَم نا۔ دٔپِس اَسہِ للوون عشقنُے نار، دِیَم نا بالہِ دی۔ یِیَم نا سُہ مدن وار، دِیَم نا بالہِ دی۔ اَسہِ للوون عشقنُے نار، دِیَم نا۔ دٔپِس وَلو لَلہٕ وَتھ کۄچھِ بو، وَلو لَلہٕ وَتھ کۄچھِ، بہٕ پایَن سروندیو، بہٕ پایَن، بہٕ پایَن سروند۔ مےٚ کوٚر تھم زایہِ لۄکچار، دِیَم نا۔ دٔپِس یا رسول اللہ، اَسہِ کوٚرُتھ زایہِ لۄکچار، دِیَم نا۔ واے مےٚ کوٚر تھم زایہِ لۄکچار، دِیَم نا۔ مےٚ للوون عشقنُے نار، دِیَم۔ اَسہِ للوُن عشقنٕے نار، دِیَمنا بالہِ دی، یِیَمنا سُہ مدن وار، دِیَمنا بالہِ دی۔ اَسہِ للوُن عشقنٕے نار۔ دٔپِس وَلو یوٗسُف میٛانہِ، وَلو یوٗسُف میٛانہِ، گٔج زُلیخا لول چانہِ، گٔج زُلیخا لول۔ دَپُس بہٕ وۄتھرٲے مۄہر تٔے دیار، دِیَمنا بالہِ دی۔ بہٕ وۄتھرٲے مۄہر تٔے دیار، دِیَمنا بالہِ دی۔ یِیَمنا سُہ مدن وار، دِیَمنا بالہِ۔ مےٚ للوُن عشقنٕے نار، دِیَمنا۔ اَسہِ للوُن عشقنٕے نار۔ یِیَمنا سُہ مدن وار، دِیَمنا، یِیَمنا سُہ مدن وار۔ مےٚ للوُن عشقنٕے نار، دِیَمنا بالہِ دی۔ مےٚ للوُن عشقنٕے نار، دِیَمنا بالہِ دیٖدار۔